اسلام علیکم دوستو امید چھ سالم بھائی آسن ٹھیک پٲٹھۍ اصل پٲٹھۍ تہٕ مزٕ سان أزکِس ویڈیوس منٛز کرو أسۍ کتھ یِتھ پٲٹھۍ زن تۄہہِ پاے چھو آزُک ٹایم چھُ اینڈنگ چاہے مے یا فسٹ جوٗن چھِ أسۍ پنٕنۍ تیٖر سوزان باکھن منٛز تِکیازِ ییٚتہِ چھِنہٕ آسان سُہ ٹرمپیچر کِہینۍ یِمن فیوریبٕل تہٕ باکھن منٛز چھِ أسۍ اَمہِ موٗجوٗب سوزان تاکہِ یِم کرن تَتہِ پَنُن زوٗ یِم کھٮ۪ن اَصٕل پٲٹھۍ تَتہِ چھِ آسان گاسہٕ نوٚو نوٚو کھوٚتمُت جڈی چھِ آسان تَتہِ کھٔژمٕژ یِم چھِ سُہ کھٮ۪وان یِم چھِ تَمہِ سۭتۍ زوٗ کران یہِ چھِ اَسہِ پاے دوستو مَگر باکھ سوزنہٕ برونٹھ چھِ اَسہِ یِمن تیٖرن مطلب نظر تھاوٕنۍ اَصٕل پٲٹھۍ تاکہِ یِمن ما چھُ کانٛہہ کیٚمۍ ما چھُ یِمن لٔگمٕتۍ کیٚنٛہہ ڈِوٲرمِنٛگ ما چھِ اَسہِ کرنے روٗزمٕژ سُہ چھِ اَسہِ نظر تھاوٕنۍ دوستو یِمن تیٖرن منٛز چھِ اکھ کیوٚم عام لگان آز یَتھ ییٚلہِ ٹرمپیچر ہران چھِ تٔمِس کٔمِس چھِ وَنان کھٹمل سُہ چھُ یِمن ژَمہِ پٮ۪ٹھ آسان پھٔہلیومُت سُہ تٔمِس کٔمۍ سٕنٛز کٲم چھِ آسان خوٗن ژٲن آز کرو أسۍ أتھی بارس منٛز ڈِسکس یہِ چھِ واریاہ زیادٕ اِمپارٹنٹ یہِ ٹاپِک یہِ اگر تُہۍ چنلہِ پٮ۪ٹھ گۄڈنِکۍ پھِرِ چھِو آمٕتۍ چنل کٔرزیو سبسکرایب ویٖڈیوز کٔرزیو لایک بیٚیہِ کٔرزیو یہِ شِیر پنٕنٮ۪ن تِمن باین یِم شیٖپ فارمِنٛگ کران چھِ تاکہِ تِمن تانۍ تہِ واتہِ یہِ کتھ دوستو یُس یہِ کھٹمل چھُ آسان أمۍ سٕنٛز کٲم چھِ یِمو مےٚ تہٕ گۄڈنٮ۪تھٕے یہِ چھِ آزے یَتھ ٹرمپیچر ہران چھِ یَتھ مے یَس منٛز یا جوٗنس منٛز یہِ چھُ پھٲلان أمۍ سٕنٛز کٲم چھِ آسان خوٗن ژٕہن ییٚلہِ یہِ خوٗن دوستو ژٕہن چھِ أمِس جانورس چھِ گژھان اینیٖمیا اینیٖمیا مطلب أمِس چھِ گژھان خوٗنٕچ کٔمی أمِس چھُ ڈایریکٹ گژھان ویٹ لاس نہ چھِ ہٮ۪کان یہِ میٹِنٛگ کٔرِتھ نہ چھِ ہٮ۪کان یہِ ویٹ ہُرٲیِتھ یہِ چھُ أمِس چھُ ویٹ لاس گژھان سُہ چھُ سانہِ خٲطرٕ نۄقصان أسۍ چھِ باقٕے منٛز سوزان اَمہِ موٗجوٗب تیوٗر تاکہِ یہِ گژھِ پھیرُن أمِس یہِ گژھِ زوٗ اَصٕل کَرُن تاکہِ اَسہِ یہِ فٲیدٕ ییٚلہِ وۄنۍ أمِس یِمے کیٚمۍ مَتے یِمے زَنہٕ پَتہٕ یِم بیمٲرۍ مَتے تہٕ یہِ چھُ سانہِ خٲطرٕ نۄقصان آسان لِہاظا کٔرِتھ چھِ اَتھ بارَس منٛز ضروٗری دھیان تھاوُن دوستو یُس یہِ کھٹمل چھُ آسان یہِ چھُ خوٗن ژٕہان أمِس چھُ اینیٖمیا گژھان تہٕ یہِ چھُ گژھان تیوٗر پَتھ اَسہِ چھِ کَرٕنۍ کٲم سِمپٕل چھِ اَسہِ اَنٕنۍ بوٹیک بوٹیک چھِ اَسہِ بازرٕ اَنُن یہِ چھُ اَسہِ 3 ml ترٛاوُن اَتھ آبَس منٛز أکِس لیٖٹرَس منٛز سوٚلوٗشَن چھُ اَسہِ بَناوُن اَتھ جایہِ چھُ اَسہِ سِپرے کَرُن یَتھ جایہِ کیوٚم آسہِ یہِ چھُ زیادٕ تر آسان کَنن منٛز یہِ کیوٚم کَنن منٛز ووٚتھمُت یُس زَن کَن چھُ آسان أتھۍ منٛز چھُ یہِ آسان زیادٕ تر ووٚتھمُت یہِ کیوٚم تِکیازِ اَتھ چھِ آسان زیادَے پَہنَس گرمی یا لَچھ تَل چھِ آسان یا کَژھن منٛز چھِ آسان تہٕ اَسہِ چھِ کَرٕنۍ کٲم سِپرے چھُ اَسہِ کَرُن یہِ کیوٚم مَرِ دوستو یُس یہِ کیوٚم چھُ آسان أمۍ سُنٛد لایف سایکَل زَن چھِ آسان أمِس چھِ یہِ چھِ آسان فیٖمیل یہِ چھِ آسان سایزَس نِش بوٚڑ میل چھِ آسان لۄکُٹ یہِ چھِ 3 دۄہَن خوٗن ژٕنان پَتہٕ چھِ یہِ گرٛاوُنٛڈَس پٮ۪ٹھ وَسان زٔمیٖنَس پٮ۪ٹھ وَسان اَتٮ۪تھ چھِ یہِ ٹھوٗل ترٛاوان 2-3 ساس ٹھوٗل چھِ یہِ ترٛاوان پَتہٕ چھِ گژھان کٲم تِمَن چھِ لاران بَنان لاروا چھِ پَتہٕ پھٲلان پَتہٕ چھِ پَنُن پوسٹ ژھانڈان نوٚو پوسٹ زَن یِم چاہے تیٖر آسَن گُپَن آسَن اِنسان آسَن یہِ چھِ پَتہٕ پھٲلان یِتھَے پٲٹھۍ یہِ کیوٚم یِمَن منٛز تہِ تہٕ دوستو اَسہِ چھِ گۄڈنٮ۪تھٕے أمۍ سُنٛد سایکَلٕے برٛیک کَرُن یُتھُے یہِ کَنَس منٛز آسہِ یہِ چھُ ژھٕنُن اَتٕے مٲرِتھ تِکیازِ أمۍ سُنٛد سایکَلٕے مۄکلہِ تاکہِ سون تیوٗر زَن چھُ یہِ بَچہِ أمۍ بٮ۪مارِ أمۍ بٮ۪مارِ لَگنہٕ نِش ییٚمہِ یَتھ جایہِ مِثال کے طور پر خوٗن چھُ چاہے کَنَس تہِ چاہے ژَمہِ پٮ۪ٹھ گَرمَس منٛز اَتھ جایہِ بَنایہِ یہِ زَخم ہیوٗ اگر اَتھ زَخمَس پٮ۪ٹھ مٔچھ زَن بیٹھ یہِ ہیٚکہِ اَتھ جایہِ ٹھوٗل ترٲوِتھ اَتھ ہٮ۪کَن کیٚمۍ تہِ ؤتھِتھ اگر زَن أسۍ نہٕ واتو اَتھ کِہیٖنۍ اگر نہٕ أسۍ نظر گُزر پنٛنٮ۪ن مالَس تھاوو کِہیٖنۍ تہٕ سُہ ہیٚکہِ سانہِ خٲطرٕ نۄقصان گٔژھِتھ دوستو وَجہ کیٛاہ چھُ گژھان یہِ کیوٚم زَن چھُ یہِ چھُ پٲدٕ گژھان یہِ چھُ پھٲلان اگر أسۍ تیوٗر زَن نٮ۪تون نہٕ أسۍ کِہیٖنۍ أسۍ نٮ۪تون یہِ کاسہِ سۭتۍ یا أسۍ نٮ۪تون پَتہٕ کَرو نہٕ أمِس صاف صفٲیی کِہیٖنۍ چھَلو نہٕ أسۍ یہِ کِہیٖنۍ بوٹیکَس منٛز چھَلو نہٕ أسۍ یہِ کِہیٖنۍ یا صابنہِ سۭتۍ چھَلو نہٕ أسۍ کِہیٖنۍ یا أمِس ؤرِیَس منٛز دۄیہِ پھِرِ أسۍ اٮ۪وَر میکٹِن دِمو نہٕ کِہیٖنۍ یِہوٚے ژَمہِ ہُنٛد یُس اِنجَکشَن چھُ یِوان کَرنہٕ اٮ۪وَر میکٹِن یہِ أسۍ أمِس دِمو نہٕ کِہیٖنۍ کَم سے کَم چھِ أسۍ ؤرِیَس منٛز یہِ دۄیہِ پھِرِ أمِس دیُن ژَمہِ منٛز تاکہِ ژَمہِ ہِنٛدۍ کیٚمۍ چاہے زوٚو آسہِ چاہے یہِ کھٹمَل آسہِ چاہے بیٚیہِ کانٛہہ بَلاے آسہِ سُہ مَرِ یہِ چھِ یِوان اَسہِ ڈوزِنٛگ پھِر پَتہٕ ماننہٕ پَتہٕ دوستو ویکسیٖن چھِ أسۍ دِوان أسۍ أمِس ییٚلہِ أسۍ ویکسیٖنٕچ کٲم چھِ آسان اِمنِٹی بوٗسٹ کَرُن اِمنِٹی بَڑاوٕنۍ گۄڈنٮ۪تھ چھِ اَسہِ کٲم کَرٕنۍ گۄڈٕ چھِ أمِس یِہوٚے ڈِوٲرمِنٛگ اَسہِ کَرٕنۍ ییٚلہِ یہِ صاف سُکھ صاف روزِ یہِ تیوٗر أمۍ سٕنٛز اِمنِٹی روزِ صاف تیٚلہِ ہٮ۪کو أمِس ویکسیٖن دِتھ پَتہٕ ہیٚکہِ یہِ مُقابلہٕ کٔرِتھ باقٕیَن بٮ۪مارٮ۪ن نِش ییٚلہِ وۄنۍ گۄڈنٮ۪تھٕے أمِس ژَمہِ پٮ۪ٹھ بٮ۪مٲرۍ ٲس یا أنٛدرَمَن منٛز بٮ۪مٲرۍ ٲسۍ پَتہٕ کَرِ نہٕ ویکسیٖن اَتھ کِہیٖنۍ لِہاظا کٔرِتھ یِمَن چیٖزَن ہُنٛد دھیان ضروٗری تھاوُن تہٕ تاکہِ أسۍ تہِ بَچو یہِ تیوٗر تہِ بَچہِ تاکہِ اَسہِ تہِ گژھِ نہٕ ٹایم ضایہِ کِہیٖنۍ یُس اَسہِ شیٖپ فارمِنٛگ کٔرمٕژ چھِ اَسہِ سون مُنافہٕ تہِ یی تہٕ أزِکۍ ویٖڈیوُک مقصد اوس یِہوٚے تاکہِ یہِ واتناوو أسۍ سارنٕے بایَن تہٕ یہِ مٮ۪سیج تاکہِ پٔتمٮ۪ن دۄہَن منٛز ییٚلہِ ٹرمپیچَر ہُریو یہِ کیوٚم آو وٕچھنہٕ یِمَن تیٖرَن منٛز یہِ ایٚکٹوپیراسایٹ تہٕ یہِ اگر یہِ تُہنٛدٮ۪ن جانوَرَن منٛز تہِ آسہِ تُہۍ ہیٚکِو یِہوٚے یہِ مےٚ ووٚنمو تۄہہِ یہِ ہیٚکِو تُہۍ فالو کٔرِتھ
تُہۍ ہیٚکِو أمۍ زَن بٮ۪مارِ نِش یُس پَتہٕ ییٚمہِ سۭتۍ یہِ بٮ۪مٲرۍ گژھِ یِمَن منٛز ییٚمہِ سۭتۍ پَتہٕ تۄہہِ نۄقصان گژھیو اَمہِ نِش ہیٚکِو تُہۍ یہِ بٔچِتھ. تہٕ دوستو اگر تۄہہِ ویٖڈیو سون پَسنٛد یِیو ویٖڈیو کٔرۍزیو لایِک تہٕ چَنَل کٔرۍزیو سَبسکرٛایب تہٕ بٮ۪ل آیکَنَس پٮ۪ٹھ کٔرۍزیو ضٔروٗر کِلِک تہٕ بیٚیہِ کٔرۍزیو شِیَر تہٕ بیٚیہِ دیٖزیو کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز پَنٕنۍ راے تاکہِ اَسہِ تہِ چھِ تَمہِ سۭتۍ حوصلہٕ اَفزٲیی گژھان. تہٕ باقٕے وَسلام.